خۄدایا، خۄدایا، خۄدایا۔ خۄدایا، یہِ گوٚو بیٚیہِ مےٚ سۭتۍ مذاقٕے۔ واے میانہِ خۄدا، سُہ موج ٲسٕم، سُہ ژٔجِم ترٛٲیِتھ اَمہِ ٹٲٹھۍ ستووُس تَنہٕ پٮ۪ٹھ۔ جانہٕ مرگا، ییٚمہِ پٮ۪ٹھ ژٕ زاکھ میٲنِس گرس اوٚنُتھ شِکس، ٲسٕے سۄ موج، تٔمۍ تہِ اوس میٲنِس گرس اوٚنمُت شِکس۔ مےٚ دِ معٲفی، یہِ گرٕ ترٛٲیِتھ نیر۔ ہے ٹوٹھ، بہٕ کوٚت گژھٕ؟ نہ چھُ مےٚ پیٚتٕر، نہ چھُ مےٚ ماس، نہ چھُ مےٚ کانٛہہ، بہٕ کوٚت گژھٕ؟ ژےٚ چھی نہٕ کٕہٕنۍ نہٕ، مےٚ دِ معٲفی، یہِ گرٕ ترٛٲیِتھ نیر۔ ہۄکھُر ہیوٗ پرنومکھ لیکھنومکھ، تھۄکن لوٚگُکھ نہٕ کُنہِ۔ ٹوٹھ، راتھ تہِ چیٚیہِ نہٕ مےٚ چاے کِہیٖنۍ، نہ کھیوٚوُم بَتہٕ۔ راتھ تہِ اوسُس سڑکہِ پٮ۪ٹھ ییٚتٮ۪تھ شۄنٛگِتھ۔ ژےٚ چھے زندگی منٛز گُزارٕنۍ اورَے، مےٚ دِ معٲفی، وَتھ نیر، وَتھ، وَتھ لگے۔ مےٚ ہُم تہِ چھِ پالٕنۍ، وَتھ، وَتھ نیر۔ اگر سُہ موج آسہِ ہا، سُہ دِہم نہٕ یہِ گژھنہٕ کینٛہہ۔ میانہِ خۄدایا، مےٚ چھُ باسان میانہِ خٲطرٕ گژھِ وۄنۍ جنگلٕے کھسُن بہتر، کیازِ کہِ ییٚتہِ چھِ سٲری مےٚ وَنان، "ژٕ چھُکھ ژھُنمُت مٲلۍ کٔڑِتھ۔" یِتھ کٔنۍ گژھِ مٲلِس تہِ بدنٲمی۔ یپٲرۍ پٔرٕکھ بانگ، بہٕ پرے گۄڈٕ نٮ۪مازٕے۔ السلام علیکم ورحمۃ اللہ۔ میانہِ پاک پروردگارا، مےٚ چھُے نہٕ وۄنۍ ژےٚ سوا کانٛہہ۔ موج ٲسٕم، سُہ نیٖتھم بچپنسٕے منٛز۔ مول اوسُم، تٔمۍ ترٛووُس رُسوا۔ میانہِ پاک پروردگارا، مےٚ چھُے نہٕ وۄنۍ ژےٚ سوا کٕہٕنۍ نہٕ۔ ژٕے چھُکھ مےٚ سادن وول، ژٕے چھُکھ مےٚ اَنٛد واتناوَن وول۔ خۄدایا، وۄنۍ درٛاوُس بہٕ چانہِ وَتہِ منٛز، چونُے ناو ہٮ۪تھ۔ میانہِ خۄدایا، ژٕے چھُکھ کھیٛاوَن وول، ژٕے چھُکھ چاوَن وول۔ میانہِ خۄدایا، مےٚ کٔرۍزِ حفاظت۔ یَپٲرۍ لٔج مےٚ سٮ۪ٹھاہ وَش تہِ۔ آمیٖن۔ پانہ وَش تہِ لٔج مےٚ واریاہ۔ یَپٲرۍ تھوٚکُس تہِ بہٕ۔ چھُنہ صلاح، حالَس کَرٕ بہٕ آرام رژھا۔ بیٚہہ سا پانہ، کر سا آرام۔ اے خۄداے سٕنٛدِ نیک بندا، چون صبر آو خۄدایَس پسنٛد، چٲنۍ یِم نیک اعمال آیہِ خۄدایَس پسنٛد۔ ییٚتہِ پٮ۪ٹھٕ 1 میٖل دوٗر چھُ دیودور۔ تَتھ دیودٲرِس نِش چھُ چانہِ خٲطرٕ خۄدا صٲبَن اکھ اصل تحفہٕ تھوٚومُت۔ اَتھ وَتہِ منٛز یِنَے ژےٚ سختی تہِ واریاہ۔ اے خۄداے سٕنٛدِ نیک بندا۔ میانہِ خۄدایا، یہِ بہٕ أتھۍ پٮ۪ٹھ وٕچھان اوسُس، خبر یہِ چھا پوٚز؟ میانہِ خۄدایا، آسہِ نا یہِ پوٚز؟ مےٚ چھے سٮ۪ٹھاہ بۄچھِ لٔجمٕژ، بہٕ کھٮ۪مہٕ ہا کینٛہہ۔ میانہِ خۄدایا، میانہِ خٲطرٕ کر رِزقُک ثواب۔ بہٕ نیرے وۄنۍ أتھۍ وَتہِ منٛز۔ میانہِ خۄدایا، ٲسۍتن یہِ پوٚز۔ مےٚ گٔیے آز 15 ؤری دُکھ درد للوان۔ خۄدایا، آز برٛونٛہہ 15 ؤری چھےٚ مےٚ موج گُزریمٕژ۔ تَنہٕ پٮ۪ٹھ ووت مےٚ پامہٕ کھٮ۪وان۔ نہ چھُم کُنہِ چایہِ دَب بَنان، نہ چھُم کُنہِ بَنان کینٛہہ۔ میانہِ خۄدایا، آسہِ نا یہِ پوٚز؟ ییٚتہِ چھِ بالٕے یوت۔ خۄدایا، بہٕ تھوٚکُس سٮ۪ٹھاہ۔ ییٚتہِ چھِ بالٕے یوت۔ خۄدایا، خۄدایا، خۄدایا۔ خۄدایا، یہِ گوٚو بیٚیہِ مےٚ سۭتۍ مذاقٕے۔ بہٕ ترٛاوٕ ہُتنَس تھکھ۔ پانہ زنٛگہِ تہِ لوٚگ۔ مےٚ چھُ باسان، یہِ چھُ اوسمُت اَپزُے، یہِ مےٚ وُچھ۔ چھا پانہ، بہٕ ترٛاوَے تانۍ آرام۔ اے نادان اِنسان، تھوٚد وۄتھ، ہٮ۪متھ مہ ہار۔ ژےٚ مےٚ گۄڈَے ووٚنُے، ژےٚ سۭتۍ گژھن یِم چیٖز۔ اے نادان اِنسان، تھوٚد وۄتھ۔ میانہِ خۄدایا، یہِ کیٛاہ اوسُس بہٕ وٕچھان؟ میانہِ خۄدایا، ٲسۍتن پوٚز۔ میانہِ خۄدایا، مےٚ چھے نہٕ وۄنۍ تیٖژ ہٮ۪متھ۔ میانہِ خۄدایا، مےٚ دِزِ ہٮ۪متھ، بہٕ چھُسے ہٮ۪متھ ہاران۔ وۄتھ سا پانہٕ، نیر سا۔ بہٕ تھوٚکسَے وۄنۍ۔ اے خۄداے سُنٛد بندا، تھوٚد وۄتھ۔ ژٕ ووتُکھ واریاہ نزدیٖک، ژےٚ کوٚرُتھ واریاہ صبر۔ ژےٚ کوٚرُتھ واریاہ صبر۔ پانہ، یہِ کیٛاہ چھَنا کٔنۍ؟ ییٚتی گژھِ آسُن۔ خۄدایا، آسہِ نا یِہوٚے؟ یہِ کیٛاہ چھُنا دیودور؟ میٛانہِ خۄدایا، یِہوٚے گوٚژھ یہِ آسُن۔ مےٚ لٔجی سٮ۪ٹھاہ بۄچھِ۔ ژٕ پانہ۔ خۄدایا، خۄدایا، ژٕے چھُکھ ثواب کرن وول۔ خۄدایا، مےٚ چھے ژےٚ پٮ۪ٹھ اُمید۔ ووٚن مےٚ زُو۔ خۄدایا، صبر گوٚو صبرٕے۔ صبرُک پھل چھُ میوٗٹھ۔ وۄنۍ گوٚو ییٚلہِ برداش کرو۔ میانہِ خۄدایا، مےٚ گٔژھٕے نہٕ وۄنۍ ییٚمہِ سۭتۍ گُمڑ گژھٕنۍ کینٛہہ۔ میانہِ خۄدایا، مےٚ دِ یہِ غریٖبن پٮ۪ٹھ خرٕچ کرنُک توفیٖق۔ میانہِ خۄدایا، مےٚ دِ یہِ مٲلِس آرام واتنہٕ خٲطرٕ توفیٖق۔ میانہِ خۄدایا، آمیٖن۔ ہے وٕچھن والیا، وٕچھتا صبرُک پھل کوٗتاہ میوٗٹھ چھُ آسان۔ یِتھَے کٔنۍ ٲسۍ زِ صبر کران، بیٚیہِ ٲسۍ زِ خۄدایَس پٮ۪ٹھ بھروسہٕ کران۔